السلام علیکم میانیو ٹاٹھیو بچو۔ اَسہِ پوٚر راتھ سبق درگُزر، تہٕ تَتھ منٛز کیٛاہ وُچھ اَسہِ، کیٛاہ نہٕ وُچھ، ہاں؟ اَصٕل کیٛاہ چھُ تہٕ خراب کیٛاہ چھُ۔ تہٕ وۄنۍ چھِ اَسہِ اَتھ یِم بۄنہٕ کِنۍ مشق، یَتھ منٛز لیکھِتھ چھُ، پٔرِو تہٕ لیکھِو۔ یہِ چھُ پیغمبر گۄڈٕنیُکُے، پَتہٕ چھُ شفیق، پَتہٕ چھُ ژھۄٹھ، جٲہِل، درگُزر۔ یِتھَے کٔنۍ چھُ سوال نمبر دوٚیِم، جواب لیکھِو، جٲہِل بُڈ کیٛاہ ٲس دۄہَے کران؟ دوٚیِم، حضرت محمد صٲبُن کیٛازِ نیوٗ بُجہِ ہُنٛد گَرٕ تشریٖف؟ ترٛیٚیِم سوال، حضرت محمد صٲبُن کورا بُجہِ معاف کِنہٕ سزا دیُتنَس؟ ژوٗرِم، یہِ واقعہ پٔرِتھ کیٛاہ سبق چھُ میلان؟ تہٕ اَمہِ پَتہٕ چھُ یہِ سوال، مثال وٕچھِتھ بنٲیِو نٔوۍ لفظ تہٕ لیکھِو خٲلی ڈبن منٛز۔ مثال چھِ یِتھ کٔنۍ، اکھ، اَکہِ، اَکہِ لٹہِ، زٕ، دۄیہِ، ڈیش، ترٛےٚ، ترٛیٚیہِ، ڈیش، ژور، ژورِ، ڈیش، پانٛژھ، یِتھَے کٔنۍ ڈیش ڈیش، شےٚ، ڈیش ڈیش، بیٚیہِ سَتھ، ڈیش ڈیش، ٲٹھ، ڈیش ڈیش، نَو، ڈیش ڈیش، 10 تہٕ ڈیش ڈیش۔ بیٚیہِ یِم چھِ اَسہِ یِتھ کٔنۍ کٔرمٕتۍ، وٕچھتو تُہۍ یوکُن۔ تُہٕنٛدِ خٲطرٕ تھٲومٕتۍ تیار کٔرِتھ۔ گۄڈٕنیُکُے سوال چھُ اَسہِ، پٔرِو تہٕ لیکھِو، یہِ چھُ پیغمبر، پے یے غٲن میٖم بے رے، پَتہٕ چھُ شفیق شیٖن پھے یے کاف، پَتہٕ چھُ ژھۄٹھ ژے دُچشم ہے واو ٹے دُچشم ژھۄٹھ، پَتہٕ چھُ جٲہِل جیٖم الف ٲ، تہٕ بیٚیہِ چھُس ہے ای لام جٲہِل۔ پَتہٕ چھُ درگُزر، دال رے گاف او زے رے گُزر، درگُزر۔ روٗد فِکرِ؟ تہٕ اَمہِ پَتہٕ چھُ اَسہِ جواب لیکھِو، جٲہِل بُڈ کیٛاہ ٲس دۄہَے کران؟ جواب اَمیُک، جٲہِل بُڈ ٲس دۄہَے زٲنِتھ مٲنِتھ گَرُک ژھۄٹھ حضرتِ محمد صٲبَس پٮ۪ٹھ دٲرِتھ دِوان، ٲس نا؟ دوٚیِم سوال، حضرتِ محمد صٲبَن کیٛازِ نیوٗ بُجہِ ہُنٛد گَرٕ تشریٖف؟ جواب اَمیُک چھُ، بُڈ سخت بٮ۪مار آسنہٕ کِنۍ خبر اتر پرٛژھنہٕ خٲطرٕ۔ چھا ٹھیٖک؟ ترٛیٚیِم، حضرتِ محمد صٲبَن کورا بُجہِ معاف کِنہٕ سزا دیُتنَس؟ جواب اَمیُک چھُ، حضرتِ محمد صٲبَن کوٚر بُجہِ معاف، کوٚرنَس نا؟ ژوٗرِم سوال، یہِ واقعہٕ پٔرِتھ کیٛاہ سبق چھُ میلان؟ جواب، یہِ واقعہٕ پٔرِتھ چھُ یہِ سبق میلان کہِ دُشمنَس گژھِ نہٕ واپس دُشمنُت ورتاوُن۔ تۄہہِ توٚر فِکرِ؟ پتہٕ چھُ ترٛیٚیِم سوال، مثال وٕچھِتھ بنٲیِو نٔوۍ لفظ تہٕ لیکھِو خٲلی ڈبن منٛز۔ اَمیُک چھُ اَسہِ یِتھ کٔنۍ لیوٗکھمُت، اکھ، اَکہِ، اَکہِ لٹہِ، یِتھَے کٔنۍ چھُ زٕ، دۄیہِ، دۄیہِ لٹہِ، ترٛےٚ، ترٛیٚیہِ، ترٛیٚیہِ لٹہِ، ژور، ژورِ، ژورِ لٹہِ، پانٛژھ، پانٛژھِ، پانٛژِ لٹہِ، شےٚ، شیٚیہِ، شیٚیہِ لٹہِ، سَتھ، سَتہِ، سَتہِ لٹہِ، ٲٹھ، ٲٹھِ، ٲٹھِ لٹہِ، نَو، نَوِ، نَوِ لٹہِ، 10، 10ہہِ، 10ہہِ لٹہِ۔ باقٕے وٕچھو أسۍ آیندٕ۔ چھا ٹھیٖک؟ تہٕ یِم سوال لیکھزیوکھ پننہِ کاپی پٮ۪ٹھ بڑٕ صاف پٲٹھۍ۔ تہٕ أتی کٔرِوکھ یاد، تاکہِ امتحانَس منٛز گژھِو نہٕ تۄہہِ پرابلم یِم سوال لیکھنَس منٛز کینٛہہ، اگر یِم سوال ٲسۍ تۄہہِ ایگزامَس منٛز۔ تہٕ یِمَن آسِوٕ جواب دیُن۔ تۄہہِ توٚر فِکرِ؟ ہاں؟ تہٕ سُہ گوٚو اَصٕل، وٕنکیٚنَس گوٚو یُتُے، باقٕے گوٚو شُکریہ۔